رِزلٹ نیری 10:30 ییٚتہِ لگیو واے ژٕ کمیو عملے رِزلٹ وٕچھِ کھوٚت لگیو واے نہ ژٕ تہِ وٕچھکھ نا یارا بہٕ تہِ وٕچھِ نا شاے چھے نا یارا شاے چھے نا نو خبرو کھنہِ زم 4:30 ییٚتہِ لگیا واے بہٕ کمیو عملے ژےٚ مارکس کاڑ ہاو یتہٕ لگیا واے نو رِزلٹ درٛاوو تو صحیح کالے درٛایو اکھ وٕنکیٚس درٛاو پتہٕ بیٛاکھ نو کالہٕ ژٕ پاس اوسُکھ مےٚ مِٹھٲے دِژ گامس اصل کوٚرُتھ نا کالُک پاس گوٚو وٕنکیٚسُک پاس پاس چھُ کا بولا مونیو کر اگرے پاس چھُ دبل صبح کا بولا اگر شام کو گھر آئے تو اسے بولا نہیں کہتے ادھر کٹ صبح اس کالُک پاس گوٚو سُہ اگر وۄنۍ صبحن گژھِ فیل تٔمۍ چھُنہٕ فیل ونان کینٛہہ نو کٔژو چھے 55 50 منٛزو تو 55 مان نو کٔژو منٛز چھِ 54 نو کٲنٛسہِ وَنٮ۪کھ مگر ناو 55 منٛز 55 منٛز 54 پاس چھُکھا پاس پاسو گوٚژھُس نا آسُن کالوے پاس اوسُس قسم ہاو وٕنکہِ صبحٕکِس رِزلٹس چھِم 54 جنازر مےٚ چھِ پرٛانہِ کِتابن آمٕتۍ تِم چھِ دوٚپُن تتھ اوس 0 نو پاس چھُکھا پاس ؤنۍ تو مےٚ چھُکھو دپان کیٛاہ تھام ہُہ چھُ کیٛاہ تھام ایف گوٚو پاس مےٚ ووٚن پرنایو نا نیبر کٔمۍ ماسٹرس سۭتۍ نو یتھے ایف لیکھِتھ کیٛاہ تھام یِہوے گوٚو نا پاس ژےٚ ما پاس ژےٚ چھے ژور واپس آمژٕ یہِ اکھ کیٛازِ تروہے ژور مےٚ گوٚو ٲس بہٕ کُن وۄنۍ کرنہٕ سۭتۍ أکِس ژٕ وَن تہٕ مےٚ گۄڈٕ کتھ اکھ 4 کِتابن کوٚت اوس ژٕ مےٚ وانس سۭتۍ دِوان اوس کتھ زٔمیٖنس پٮ۪ٹھ نِوان ہُہ اَتہِ ٲسۍ تراوٕنۍ کھاد نو ژٕ ما چھُکھ بیقل تراوان اوس ژےٚ سۭتۍ دِوان ژٕ ما بیقل کیٛازِ اگر ژےٚ 10 آسہٕ لجہِ مےٚ لجہِ 9 کیٛاہ ناو مطلب رۄپیہِ اوا ییٚمہِ ساتہٕ مطلب مےٚ نٔے ژےٚ کرنٕچ تُہۍ کینٛہہ مےٚ نٔے ژےٚ مَشہِ پٮ۪ٹھ نٲزِرناوٕے نا کِہیٖنۍ ناو کتہِ دِتُتھ کرنہٕ کینٛہہ کامہِ ورٲے دِتُتھ نہٕ کِہیٖنۍ کرنَے ادو کامہِ ورٲے دیُت ژےٚ پرنہٕ ژٕ دپان مےٚ دِتُتھ ژٕ وَن تہٕ مےٚ کتھ اکھ کیٛاہ ہاو اگرے ژٕ کالہٕ اوسُکھ پاس وٕنکیٚن کیازِ گوٚو فیل بہٕ چھُس دپان ٲسۍ پٮ۪ٹھ کرٕ ہا بہٕ پروٹیسٹ بہٕ گژھے وۄنۍ بوڑ والٮ۪ن توٗرۍ بہٕ دپہٕ تٔمۍ سُنٛد مےٚ تتہِ ترٛٹھ دِمو لارے تتہِ کالس 500 منٛز 501 مارکس اوس صبحن کیٛازِ مےٚ 500 منٛز 50 مارکس یہِ کیٛاہ دٔلیٖلا گٔے مگر گۄڈٕ چھُ مےٚ پانس پٮ۪ٹھ بروسہٕ بہٕ کیٛاہ پروٹیسٹ اگر وۄنۍ مارکس 5-6 دِتِکھ ژٕ وۄنۍ خبر پاس گژھنس مگر چانس نو مےٚ رشتہٕ دارن سارنٕے اصل کوٚرُتھ تِمن دِوان صبحُک وۄنۍ یہِ چھُ فیل دٔپِکھ یہِ چھُ نو پاس تتہِ وٕچھن نہ تِم چھِ کھٔٹِتھ روزان کالُک ترٲیزِ نیرا وۄنۍ کرے أمِس ہمساے أمِس سُہ فون أمِس گرٛپارس بہٕ دپے أمِس کوٗر چھےٚ ژےٚ پاس درٛامٕژ ہتے لیسے بولا یہ چھ سو ہم سے نیچوے تمس غفار کاکن دے تم سے چھ امی 497 مارکس ہتے ون اسم یہ کوڑ اسم نا رزلٹ خبر امس کیا اس نے ون چھن میں تو یہ پریشان مے باسان مارکس چھس کم آمت مے باسان 450 آمت پرسے آیس غلبت بہ کھائی ون لیسے ون بلاے لیسے ہتے واے واے تے مگر دل پھلان تم شور وچ تے من تم غلط مارکس آسان تے کیا ون ژے ہتے کیا چھ دل چھ وزان چھنا وچھان تمن کورین مارکس بچ میانہ کور تہ آسن نا پرس آئی نا غلط مارکس خبر یوس کیا گوس ژے کتھے مارکس ٲسی ژے وونتھے مےٚ لگی بلاے یوس فیل ہتے کیا چھکھ ونان ژٕ ما چھکھ باورٕ گوٚمُت کیٛاہ درٛایکھ فیل باے کڑتھ گھرٕ منٛزٕے نیبر فیل کیٛازِ درٛایکھ ژٕ پرس ٲسی 400 کٔژ تام مارکس 497 یوس کیٛاہ گوٚے بہٕ اوسُس کالکہِ ژٕ چھُس مےٚ پاس اوا چھُس فیل ہتے نیرِ آسکھ ونان ڈر خبر کیٛاہ کوٚرُتھ یِہُس کٔرٕتھ دربٕدٔری ژٕ ٲسکھ دۄہس آسان فونس سۭتۍ مےٚ کیٛاہ چٲنۍ پتہ سٲرٕے چھم بدل تُہۍ بہٕ ٲسٕے نا وٕچھان موج ییٚتٮ۪سٕے ژٕ کر کٲم ژٕ نیر گرٕ منٛزٕے ییٚتہِ چھنہٕ چٲنۍ کٲم کِہیٖنۍ اگر مول یی سُہ ماری ژٕ بیٚہہ کھٔٹتھٕے وۄنۍ ونہِ ہاو مٲلِس پانے نیر بہٕ گژھٕ دفہٕے ژٕ کڑتھ وۄنۍ سکوٗل منٛزٕے ژےٚ چھی نہٕ وۄنۍ پرُن وڑُن تہِ کِہیٖنۍ بوٗزتھٕ ہتے ژےٚ سٲنۍ ژےٚ کٔرٕتھ سٲنۍ ناو وۄنۍ چھُو ژےٚ وۄنۍ گامس اورے کتھ کرن دپان چھِ بہٕ چھس فیل بیٚیہِ چھکھ نہٕ مٔنٛزۍ ہتے مےٚ بوڑ وٲلۍ ژھٕنۍ ترٛاٹ یا گوٚژھ آسُن کوٚرمُت ہے دربٕدٔری کٔرِتھ مےٚ چھنہٕ پتہ ژٕ چھکھ دۄہس آسان تتھ سنیپ چیٹس پٮ۪ٹھ کتھ کران تہٕ وۄنۍ چھکھ ونان بہٕ کیٛاہ وۄنۍ گرِکٮ۪ن منٛز بےٚ درٛایس بہٕ فیل اگر مول یی سُہ مارِ مےٚ اورٕ چھُنہ صلح بہٕ مارٕ پانے وۄنۍ بہٕ کھٮ۪مہٕ زہر جے کے باس ہم کی مانگے ہمار مانگے ہمار مانگے جے کے باس کیٛازِ یہِ کٔمِس چھُ نہر دِوان اورٕ جے کے باس ہسا کیٛازِ بوڑ ییٚمۍ رِزلٹ کوٚر تِمنٕے اندر آسُکھ نیبرٕ کِنۍ کیٛاہ چھُو کران یتھے کُلُف چھُکھ تھوٚومُت ییٚکیٛاہ یِمن باسے یِمن چھُ خطرٕ جے کے باس جے کے باس یہِ چھُ سٹوڈنٹ کٲم کیٛاہ ییٚتٮ۪س کران تیٚلہِ اد ژٕ آوُکھ دوٚپُتھ گرِ بہٕ سۭتۍ مےٚ چھا پتہ کیٛاہ کرنہِ آوُکھ واریاہ ورق أمِس اوس مطلب أمِس اوس مطلب یہِ اوس مےٚ کامہِ سوٗزمُت ڈلس سرس وۄنۍ تھٲیِو پاس اوا تی امی موٗجوٗب اوٚنمکھ سۭتۍ یور ییٚلہِ ژٕ گرٕ تھاو ژٕ ہے گھر سا سبز ژٕ کتہِ پٮ۪ٹھ آوُکھ بٔلۍ ژےٚ کیٛاہ دٔلیٖل چھے مےٚ ہسا ٲس کالہٕ 4 کِتاب پاس وٕنکیٚس چھِم 1 کِتاب پاس 4 کِتاب فیل ہے یہِ ہسا چھِ چلان نیر سا ژٕ مے کالس 501 مارکس وٕنکیٚسے 54
JK Bass, Hay hay. JK Bass, Hay. हम क्या चाहते हैं? Asadi. यो तो आवाज तो मारना ही खाओ। हम क्या चाहते हैं? आप क्या ये खबर कौन सी कौन Insa Moelsun. हम क्या चाहते हैं? Azad. ओ क्या मारना है? इंसाफ, इंसाफ, Buyman. ओ इंसाफ जिंदाबाद मन हो तावन पे यो इंसाफ, Zindabad. इंसाफ, Zindabad. इस सबन खरी आज को इंसाफ पत इन गिया ट्रैता ने इमो ट्रै कुंता शू अंदर यालो ना ये छन मीडिया वाली खुद केमस मनो JK Bass ये स्विच बोर्ड छ नो नेचु वायरे कायत हे बहस कायत परसा है चोरे किताब रिपेयर मगर यूज ते दिस 12 मार्क्स को तावन यूज क्या जाने आख कर जा पास आख मैं बासन तक किताब पर शक वो अगर परसा चोरे किताब रिपेयर यूज से चोरे किताब रिपेयर या परसा चोरे किताब यूज क्या है मोत रिपेयर Mark says they put you on protest karne. ये 54 क्या है जुई 54 मार्क्स साथ में से मोल से ना रोशन राशि That's so on the mark se per school ke मैं shna. ना गवर्नमेंट इधर में निजी से लगन घर पे कहीं लाइव ना है रखे अच्छा अच्छा बे यम साथ मैं थोड़ा में उस पर मजर ना है आवा मैंने कहा था गवर्नमेंट का वन ये मगर हम क्या चाहते हैं ऐसा मारना चल सकता